اِنسانَس چھُ، أمِس ایٖمان وٲلِس چھُ شیطان حملہٕ کران 10 طریٖقو سۭتۍ۔ أکِس عام اِنسانَس چھُ 10 طریٖقو سۭتۍ۔ أکِس طالبہِ علمَس چھُ شیطان بٔڑ ہتھوار لاگان۔ شیطان چھُنہٕ گۄڈٕنیتھٕے وَنان کہِ مسجد منٛز چھُنہٕ گژھُن کینٛہہ، نہ، شیطان وَنہِ ژٕ گژھ مسجد۔ اگر ژٕ پانٛژھ ٹایم چھُکھ گژھان، منٛزٕ کَرُس کم، پانٛژھ گژھِ نہٕ کینٛہہ، اَنٮ۪کھ ژورَن پٮ۪ٹھ، پَتہٕ واتناوُن ژورو پٮ۪ٹھ ترٛٮ۪ن پٮ۪ٹھ، ترٛیو پٮ۪ٹھ دۄن پٮ۪ٹھ، پَتہٕ وَنٮ۪س مےٚ پَر صرف یہِ مغرب فجر، یا پَر ژٕ سُہ شام تہٕ خۄفتن، یا حمام چھُ گژھان شام تہٕ خۄفتن۔ ییٚمہِ ساتہٕ شامَس تہٕ خۄفتَنَس وَنان، تہٕ مےٚ گوٚو خۄفتَنٕے۔ پَتہٕ اَنٮ۪س یہِ مغربسٕے پٮ۪ٹھ، پَتہٕ اَنٮ۪س خۄفتَن۔ لاسٹَس نِیَس مغرب تہِ تہٕ خۄفتَن تہِ تھایَس مسجد دوٗر کٔرِتھ۔ ڈایریکٹ کَرِ نہٕ شیطان یِژھ بٔڑ غلطی کینٛہہ کہِ سیوٚدُے نِیَس مسجد نٮ۪بر کٔڑِتھ، ژےٚ چھِنہٕ مسجد والٮ۪ن چٲنۍ ضوٚرَتھ، ژےٚ چھِنہٕ مسجد ہٕنٛز ضوٚرَتھ کینٛہہ۔ لیکن اسلٲمی اعتبار سۭتۍ چھُ یُس شیطان تہِ چھُ نا، یہِ چھُ علمُک ساروی کھۄتہٕ زیادٕ زانان۔ شیطانس نِش چھُ علم حد کھۄتہٕ زیادٕ۔ یہِ چھُ علمی ترتیٖب لاگان۔ کیٛاہ مُسلمان اکھ ایٖمان وول یہِ مسجدو نِش دوٗر کرُن؟ کتھ کِنۍ چھُ؟ حضور علیہ الصلوۃ والسلام ہٕنٛدۍ طریٖقو نِش دوٗر کرُن۔